السلام علیکم پیارے بچو، آز پرو أسۍ دوٚیمہِ جمٲژ ہُنٛد اردوُک اکھ سبق، یتھ ناو چھُ آؤ ہم سب پیڑ لگائیں۔ تہٕ یہِ چھُ پیج نمبر 66۔ تہٕ پٮ۪ٹھ کَنۍ چھُ لیکھِتھ گۄڈٕنٮ۪تھ جنگل۔ جنگلُک مطلب گوٚو سُہ حصہٕ زٔمیٖنُک یَتھ پٮ۪ٹھ واریاہ کُلۍ آسَن۔ تہٕ احساس گوٚو محسوٗس کَرُن۔ ایندھن گوٚو زالَن وٲلۍ چیٖز۔ تہٕ خاطر گوٚو واسطے، یعنی کُنہِ خٲطرٕ۔ تہٕ جنگلُک مطلب گوٚو درختوں کا بھرا ہوا خطہ، احساس، محسوس کرنا۔ تہٕ ایندھنُک مطلب گوٚو یعنی جلانے کی چیزیں، خاطر گوٚو واسطے۔ یِم چھِ اَسہِ لیکھِتھ، آؤ ہم سب پیڑ لگائیں، یعنی پیڑ گوٚو، پیڑ چھِ وَنان کُلٮ۪ن۔ آؤ ہم سب پیڑ لگائیں، ؤلِو سا أسۍ لاگو سٲری کُلۍ۔ تہٕ اَسہِ چھِ پَتہ یِم کُلۍ چھِ، یِم چھِ اَسہِ خٲطرٕ ضروٗری، تہٕ یِم چھِ ہوا صاف تھاوان، یُس ہوا اَسہِ پوٚر پٔتمِس سبقَس منٛز کہِ ہوا صحت مند روزنہٕ خٲطرٕ ہسا چھُ اِنسانَس صاف ہوا ضروٗری۔ تہٕ صاف ہوا کِتھ کٔنۍ چھُ آسان؟ ییٚلہِ کُلۍ آسَن واریاہ، ییٚلہِ کُلۍ آسَن، کُلیو سۭتۍ چھُ صاف ہوا روزان۔ کیٛازِ؟ کُلۍ چھِ کران ہوا صاف تھاوان۔ تہٕ اَسہِ پَزَن یِم کُلٮ۪ن ہٕنٛز حفاظت کَرٕنۍ، اَسہِ پَزِ نہٕ کُلۍ کَرُن کینٛہہ، اَسہِ پَزِ زیادٕ کھۄتہٕ زیادٕ کُلۍ لاگٕنۍ۔ تہٕ أسۍ پَرو یہِ سبق، آؤ ہم سب پیڑ لگائیں، آؤ ہم جنگل بچائیں، پیڑ نہ کاٹیں، پیڑ لگائیں۔ تہٕ ییٚتہِ چھِ وَنان، آؤ ہم جنگل بچائیں، ؤلِو سا أسۍ بَچاوو جنگل۔ جنگل کِتھ کٔنۍ بَچاوو؟ أسۍ ژَٹوکھ نہٕ کُلۍ کینٛہہ، پیڑ نہ کاٹیں، پیڑ لگائیں، یعنی کُلۍ ژَٹوکھ نہٕ کینٛہہ، کُلۍ لاگوکھ زیادٕ کھۄتہٕ زیادٕ۔ ہر دل میں احساس یہ رکھ دیں، بات یہ ہر انسان کو بتائیں۔ یا أسۍ وَنو پرٛٮ۪تھ کٲنٛسہِ اِنسانَس، پرٛٮ۪تھ کٲنٛسہِ تامَتھ واتناوو یہِ میسیج کہِ کُلۍ مہٕ ژٔٹِو کینٛہہ، کُلۍ ہسا چھِ، اگر ہسا أسۍ کُلۍ ژَٹو تہٕ کُلۍ ژَٹنہٕ سۭتۍ ہسا چھِ أسۍ کَران پَننُے نۄقصان۔ تہٕ یہِ احساس ترٛاوو أسۍ ساروِیَن ہٕنٛدِس دِلَس منٛز، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس سَمجھاوُن یہِ کہِ کُلۍ مہٕ ژٔٹِو کینٛہہ، کُلۍ لٲگِو۔ پیڑ نہ کاٹیں، پیڑ نہ کاٹیں آگ کی خاطر، ایندھن کوئی اور جلائیں۔ بیٚیہِ وَنو أسۍ، لُکھ سَمجھاووکھ کہِ کُلۍ مہٕ ژٔٹِو کینٛہہ، یِم نار خٲطرٕ، یعنی ایندھنہٕ خٲطرٕ، ایندھن کوئی اور جلائیں، تہٕ اَمہِ بدلہٕ زٲلِو سا بیٚیہِ کینٛہہ، کہِ آز چھُ پٮ۪ٹرولیم گیس چھُ، کیروسیٖن آیِل سٹوو چھُ، یا بیٚیہِ کینٛہہ، أسۍ زالوکھ نہٕ یہِ، زیُن زالو نہٕ أسۍ کینٛہہ، أسۍ کیٛاہ کَرو؟ أسۍ زالو اَمہِ بدلہٕ بیٚیہِ کانٛہہ ایندھن۔ ایندھن چھِ واریاہ قٕسمٕکۍ، پٮ۪ٹرولیم گیس چھُ، لٔکڑی چھُ، یہِ کیروسیٖن آیِل چھُ، یعنی سٹوو چھُ یا بیٚیہِ کینٛہہ چھُ، أسۍ زالو نہٕ لٔکٕر کینٛہہ، لٔکرِ بدلہٕ ہسا زالو بیٚیہِ کانٛہہ ایندھن۔ خطرے میں ہیں پیڑ ہمارے، تہٕ خطرس منٛز ہسا چھِ سٲنۍ کُلۍ، تہٕ خطرے سے ہم ان کو بچائیں۔ کہِ أسۍ وَنو پرٛٮ۪تھ کٲنٛسہِ اِنسانَس کہِ کُلۍ ہسا چھِ خطرس منٛز، أسۍ ہسا بچاوکھ یِم کُلۍ۔ یِم کُلۍ کِتھ کٔنۍ ہٮ۪کوکھ أسۍ بچٲیِتھ؟ أسۍ ژَٹوکھ نہٕ کُلۍ کینٛہہ، أسۍ کَرو یِمَن کُلٮ۪ن ہٕنٛز رٲچھ، یعنی جنگلَن ہٕنٛز رٲچھ کَرو۔ نئی نسل کی خاطر بچو، آؤ ہم بھی پیڑ لگائیں۔ ؤلِو سا بچو، أسۍ کَرو کٲم، یِم اَسہِ پَتہٕ یِنہٕ وٲلۍ چھِ، یُس نسل یِنہٕ واجہِ چھِ، تِمَن خٲطرٕ ہسا لگاوو، تِمَن خٲطرٕ تہِ ہسا تھاوو أسۍ کُلۍ لٲگِتھ۔ شُکریہ۔